رسول اکرم صلی اللہ علیہ وسلم فرمو یس کانسی بدعتس اکرام کر تعظیم کر یعنی یہ چھ پائی چھ دینس من رسم کرن کیا چھ کر ون چھ اس کن ساتھ کمرس من بہت اور چاوی بدعتی ایم تل تکی ترونس یہ ہا سون تعظیم ون پیش پٹھ اس بہت ترونس جائے فرموک ایم تھن دینش بنیاد پر